باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، آز کیٛاہ سا پرو أسۍ کمپیوٗٹر کِس بارس منٛز۔ یہِ چھُ کلاس فِفتھ، سبجکٹ کشمیٖری۔ ٹاپِک کیٛاہ سا چھُ؟ Computer, machine, computer program, hardware, monitor, CPU, mouse, keyboard, screen, film, science. Computer چھُ اکھ مِشیٖن، یُس کمپیوٗٹر یَس چھُ اَکہِ قٕسمٕچ اکھ مِشیٖن اکھ۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بجہِ کامہِ وُژھِ وُژھِ کٔرِتھ چھِ ہٮ۪کان کٔرِتھ۔ تہٕ مِشیٖنَس گٔے سُہ اکھ آلہٕ، ییٚمہِ سۭتۍ أسۍ بجہِ بجہِ کامہِ یا لۄکچہِ لۄکچہِ کامہِ جلدی جلدی ہٮ۪کان چھِ کٔرِتھ۔ کمپیوٗٹر سۭتۍ تہِ چھُ أسۍ واریاہ کامہِ کران۔ یِم کمپیوٗٹر چھِ آز کل دُنیاہَس منٛز سٮ۪ٹھاہ عام گٔمٕتۍ۔ اَمہِ سۭتۍ ہسا چھِ أسۍ واریاہ کامہِ، تِم تِم کامہِ کران۔ کمپیوٗٹر چھُ دفترن منٛز تہِ، دُکانن پٮ۪ٹھ تہِ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ کمپیوٗٹر چھُ ژور بٔڑۍ حِصہٕ۔ کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ۔ کُس کُس حِصہٕ؟ CPU، monitor، mouse, keyboard. یِمو آلو سۭتۍ ہسا، یِمو، یہِ ہسا یہِ، پارٹو سۭتۍ ہسا چھُ کمپیوٗٹر چلان۔ یِمن ژورن چیٖزن چھُ ہارڈوِیَر وَنان۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ، یا یہِ چھُ سُہ سوٗنٛچِتھ ہٮ۪کان۔ اَتھ منٛز چھُ اکھ چیٖز یَتھ ہارڈوِیَر ڈِسک چھِ وَنان۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتَن ہٕنٛدۍ سٲری پروگرام سٲمِتھ یِوان تھاونہٕ۔ کمپیوٗٹر زَن گوٚو کٲم کرنٕچ وَتھ، مثلاً لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، فِلم وٕچھنُک پروگرام۔ مثلاً لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، فِلمہٕ وٕچھنُک پروگرام، ساینسی پروگرام، بیترِ بیترِ۔ اَتھ چھِ سافٹ وِیَر تہِ وَنان۔ سافٹ وِیَر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ، یہِ چھُ اَتھ یورَے بَرُن پٮ۪وان۔ مانیٹر چھُ زَن تہِ TV، اَتھ چھُ بُتھِ سکریٖن، یَتھ پٮ۪ٹھ اَسہِ لیوٗکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھُ۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کران۔ ماوُس چھُ لۄکُٹ، یہِ چھُ اَتھ تَل تھاونہٕ یِوان۔ یہِ چھُ CPUوَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام یہِ پَکناوان۔ یہِ چھُ کمپیوٗٹرٕچ سٹرِنٛگ۔ کیٖبورڈ چھُ ہارڈوِیَرُک بیٛاکھ حِصہٕ۔ یہِ تہِ چھُ CPUوَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ اَتھ پٮ۪ٹھ چھُ واریاہ بٹن ہِوۍ،